دعائے افتتاح، علی فانی سٕنٛز زبٲنۍ، صبحُک گاشہِ دٔسۍ کٲشُر ترجمہٕ سان۔ اللهم إني أفتتح الثناء بار الہا، چانہِ حمدٕ سۭتۍ چھُس چٲنۍ ثنا شروع کران۔ تہٕ ژٕے چھُکھ پننہِ احسان کہِ برکت سیٚزرس کُن رہنمٲیی کرن وول۔ مےٚ چھِ پژھ زِ بخشش تہٕ رحمت کِس مقامس منٛز چھُکھ ژٕ پٔزۍ پٲٹھۍ ساروٕے کھۄتہٕ زیادٕ رحم کرن وول۔ وأشد المعاقبين۔ تہٕ انتقام ہٮ۪نہٕ چہِ جایہِ تہٕ سزا دِنہٕ کِس مقامس منٛز چھُکھ ژٕ پٔزۍ پٲٹھۍ بڑٕ سخ سزا دِنہٕ وول۔ وأعظم المتجبرين۔ تہٕ بجر تہٕ کبریٲیی ہٕنٛدِس مرحلس منٛز چھُکھ ژٕ پٔزۍ پٲٹھۍ ساروٕے کھۄتہٕ بوٚڑ جبار۔ اللهم أذنت بار الہا، ژےٚ دِتُتھ مےٚ پانس ناد لاینُک تہٕ منٛگنُک اجازت۔ تیٚلہِ بوز میٲنۍ تعریف پننِس حقس منٛز، اے بوزن والہِ۔ میون دعا کر قبول، اے رحم کرن والہِ۔ میانیو خطاو نِش کر چشم پوشی، اے بخشن ہار۔ میانہِ معبودا، ژےٚ کۭژو سختیو منٛز کوٚڑتھس بہٕ۔ ژےٚ کۭتیاہ غم ژلرٲوِتھ مےٚ۔ ژےٚ کۭتیاہ خطا کٔرِتھ مےٚ معاف۔ ژےٚ کۭژاہ رحمت واتناوٮ۪تھ ژۄپٲرۍ۔ تہٕ مصیبتن ہٕنٛز کۭژاہ زنجرٕ مُژراوٮ۪تھ۔ سٲری حمد چھِ تس خدایس، ییٚمِس نہٕ شریٖکِ حیات سٕنٛز ضروٗرت پیٚیہِ، نہ اولادن ہٕنٛز۔ تہٕ یُس فرمان روٲیی منٛز کُن تہٕ یکُت چھُ، تہٕ یس لاچٲری باپتھ کٲنٛسہِ خیال تھاون وٲلۍ سٕنٛز ضروٗرت چھنہٕ، تہٕ خدا مانُن یِژھ بوٚڑ یِتھ کٔنۍ پزِ۔ سٲری حمد رنگ رنگ تہٕ بیوٚن بیوٚن خدایس، تٔمۍ سٕنٛزن تمام نعمژن پٮ۪ٹھ۔ سٲری حمد تس خدایس شوٗبان، یس فرمان روٲیی منٛز کانٛہہ مدِ مقابل چھُنہٕ، تہٕ ییٚمۍ سٕنٛدِس کارخانس منٛز کانٛہہ نیاے تُلن وول چھُنہٕ لبنہٕ یِوان۔ پرٛٮ۪تھ حمد تس خدایس، یس پٲدٕ کرنس منٛز کانٛہہ بوے چھُنہٕ، تہٕ یس بجرس منٛز کانٛہہ پانس ہیوٗ چھُنہٕ۔ پرٛٮ۪تھ حمد چھُ خدایس زِ تٔمۍ سٕنٛدٮ۪ن مخلوقاتن منٛز چھُ تٔمۍ سٕنٛدے حُکمُک تہٕ حمدُک پرچار، ییٚمۍ سٕنٛز بُزرگوٲری تٔمۍ سٕنٛدِ کرمہٕ سۭتۍ عیان چھِ، تہٕ یُس سخاوتٕکۍ اتھٕ چھُ یَلہٕ ترٛٲوِتھ، ییٚمۍ سٕنٛدۍ خزانہٕ چھۄنان چھِنہٕ، تہٕ سُہ یوٗتاہ زیادٕ دِوان چھُ، تیوٗتاہ چھُ تٔمۍ سٕنٛدِس سخاوتس تہٕ کرمس منٛز ہُرٮ۪ر گژھان۔ پٔزۍ پٲٹھۍ چھُ سُہ غٲلب تہٕ واریاہ عطا کرن وول۔ بار الہا، پننہِ عظیٖم خزانہٕ منٛز چھُسے کم کینٛژھا منٛگان، ییٚمِچ مےٚ سٮ۪ٹھاہ ضروٗرت چھِ، تہٕ ژٕ چھُکھ ازلے تَمہِ نِش بے نیاز۔ تہٕ سُہ کم کینٛژھا چھُ میانٮ۪ن نظرن منٛز واریاہ کینٛہہ، تہٕ سُہ عطا کرُن چھُنہٕ ژےٚ برونٛہہ کنہِ کانٛہہ بٔڑ کتھ۔ بار الہا، یُس ژےٚ میانٮ۪ن گۄنہن عفو کوٚرُتھ، خطہن کوٚرتھم گُزران، ظُلم تہٕ زیادتی نِش کٔرتھم چشم پوشی، اعمالِ بدن کوٚرتھم ستر، تہٕ زٲنِتھ مٲنِتھ تہٕ قصوٗروار آسنہٕ پتہٕ تہِ ورتٲوٕتھ مےٚ ہِوِس مُجرِمس سۭتۍ نرمی۔ یہِ وٕچھِتھ گوٚو مےٚ طمع زِ بہٕ منٛگے ژےٚ تی، یتھ نہٕ بہٕ لایقٕے چھُس، یُس ژےٚ پننہِ رحمت مےٚ عطا کوٚرُتھ تہٕ پننہِ قۄدرت کرنٲوتھکھ میانہِ یقیٖن چہِ چشمہٕ تمیُک دیٖدار، تہٕ میون دعا قبوٗل کٔرِتھ کرنٲوتھ مےٚ تمِچ پٲرۍ زان۔ ٲخٕر کار لوگُے ژےٚ مےٚ بڑٕ اطمینان سان آلو دیُن، تہٕ پانہٕ نیارٕ سان کوٚرمے منٛگُن شروٗع، خوفہٕ ورٲے تہٕ ہراسہٕ روٚس۔ تہٕ نازٕ نخرٕ سان لوگ مےٚ سُہ چیٖز منٛگُن، ییٚمیُک مےٚ چٲنِس بارگاہس منٛز قصد کوٚر۔ ہرگاہ ؤلۍ ؤلۍ حاجت درٛام نہٕ، نادٲنی منٛز گوٚوسَے ژےٚ ناراض۔ حالانکہ مُمکِن چھُ اتھ ؤلۍ ؤلۍ حاجت نہ نیرنس منٛز ما آسہِ میون خٲر، تِکیازِ ژےٚ چھے پرٛٮ۪تھ کار کہِ انجامٕچ خبر۔ اوے چھُنہٕ مےٚ کانٛہہ کرم کرن وول مولا وُچھمُت، ییٚمۍ چانہِ کھۄتہٕ زیادٕ پنُن بندٕ آسہِ ژولمُت، یِتھ کٔنۍ بہٕ ژولتھس۔ میانہِ پالن ہار۔ حال چھُ یہِ زِ ژٕ چھُکھ مےٚ پانے آلو کران تہٕ بہٕ چھُسے در مقابل ژےٚ نِش بُتھ پھِران۔ ژٕ چھَہم لول بران تہٕ بہٕ چھُسے دُشمنی ورتاوان۔ ژٕ چھُکھ مےٚ سۭتۍ محبت سان پیش یِوان تہٕ بہٕ چھُس نہٕ جواب دِوان۔ گویا ژٕ چھُکھ میون احسان۔ مگر امہِ پتہٕ تہِ چٲنۍ رحمت جٲری، مےٚ سۭتۍ جان کرنُک سلسلہٕ برقرار۔ تہٕ پننہِ جوٗدٕ تہٕ کرمہٕ کہِ وسیلہٕ چھُکھ مےٚ پننہِ فضلہٕ سۭتۍ عطا کران روزان۔ تیٚلہِ کر رحم پننِس نادان بندس پٮ۪ٹھ تہٕ پننہِ احسان کہِ فضلہٕ یہِ أمِس سۭتۍ جوٗدٕ سان پیش، تِکیازِ ژٕ چھُکھ بڑٕ صاحب سخاوت تہٕ واریاہ کرم کرن وول۔ سٲری حمد چھِ معبوٗدس، کائنات چہِ سلطنتُک مٲلِک، ناون پکناون وول تہٕ واون قابوٗ کرن وول، صبحُک گاش پھۄلناون وول تہٕ روزِ جزاہُک کُن فرمان روا تہٕ تمام عالمن ہُنٛد پالن ہار۔ سٲری حمد چھِ خۄدایس شوٗبان زِ پتہ آسنہٕ پتہٕ تہِ چھُ سُہ پننِس نافرمان بندس سۭتۍ نرمی سان پیش یِوان۔ سارنٕے حمدن چھُ سُہ معبوٗد سزاوار زِ سزا دِنس پٮ۪ٹھ قٲدِر آسنہٕ پتہٕ تہِ چھُ سُہ عفو کران۔ پرٛٮ۪تھ حمد چھُ خۄدایس سۭتۍ مخصوٗص زِ سُہ چھُ خشمس منٛز تہِ پننِس بندس واریاہ مۄہلت دِوان، ییٚلہِ زن سُہ یہِ کینٛژھا یژھِ تہِ ہیٚکہِ کٔرِتھ۔ حمد پرٛٮ۪تھ حالس منٛز خۄدایس یُس تمام مخلوٗقن ہُنٛد خٲلق چھُ، رزقُک دسترخوان وہراون وول، صبحکِس گاشس پھۄلراون وول، صاحب جلال تہٕ نوازن وول، عطا کرن وول تہٕ نعمتن دِنہٕ وول، ییٚمِس تام ظٲہری أچھن ہٕنٛز رسٲیی چھنہٕ تہٕ توے چھُنہٕ اَتھِ یِوان، یُس روحس نزدیٖک چھُ تہٕ توے چھُ بنٛدٕ سٕنٛز مناجات بوزان آسان، سٮ۪ٹھاہ برکت وول تہٕ تھدِ پایُک۔ سٲری حمد چھِ تس معبوٗدس، ییٚمِس نہٕ اکھ تہٕ مُخٲلفت کرن وول چھُ زِ سُہ کرِ تٔمِس سۭتۍ مان، ییٚمِس نہٕ اکھ تہٕ پانس ہیوٗ چھُ زِ تٔمِس سۭتۍ آسہِ ہِشر، ییٚمِس نہٕ کانٛہہ یاوری کرن وول چھُ زِ تھر رٹہِ ہس۔ پننہِ قۄدرت سۭتۍ پٲے تٔمۍ کم کم طاقتور تہٕ زوراوار۔ تٔمۍ سٕنٛدِس عظمتس برونٛہہ کنہِ چھِ تمام عظمت وٲلۍ سرخم، تہٕ سُہ یہِ کینٛژھا یژھان چھُ پننہِ قۄدرت سۭتۍ چھُ تتھ بارسس انان۔ سٲری حمد خۄدایس زِ ییٚلہِ ناد چھُسس لایان، جواب نِش چھُم نہٕ کران محروٗم۔ یُس میانہِ پرٛٮ۪تھ بدی پردٕ چھُ تھٲوِتھ، ییٚلہِ زن بہٕ تٔمۍ سٕنٛز نافرمٲنی پٮ۪ٹھ ڈٔٹِتھ چھُس، تہٕ یُس مےٚ پٮ۪ٹھ پننہِ نعمت بٔڈراوان چھُ روزان، تہٕ بہٕ چھُسس نہٕ در جواب شُکریہ بجا انان۔ کۭژاہ ڈٲلۍ واتناوِ تٔمۍ مےٚ نِش آرام سان، تہٕ کۭتہو ہولناک حٲدثاتو نِش کوٚرنس بے نیاز، تہٕ کۭتیاہ لٹہِ ہٲوِنم دِلی خوشی ہٕنٛدۍ خۄشوٕنۍ منظر۔ توے چھُس حمد کران کران تٔمۍ سٕنٛز ثنا کران، تہٕ تسبیح کران کران چھُسن سُے یاد کران۔ سٲری حمد چھِ تس خۄدایس، ییٚمۍ سُنٛد پردٕ ژٹنہٕ چھُنہٕ یِوان، ییٚمۍ سٕنٛدِ رحمتٕکۍ دروازٕ بنٛد چھِنہٕ گژھان، ییٚمۍ سٕنٛزِ ڈیڈِ پٮ۪ٹھ سٲیِل چھُنہٕ واپس پھِرنہٕ یِوان، تہٕ ییٚمِس سۭتۍ آش تھاون وول نااُمید چھُنہٕ گژھان۔ پرٛٮ۪تھ حمد تس معبوٗدس، یُس خوف زدن چھُ امن تہٕ سکوٗن دِوان، پننٮ۪ن نیک بندن چھُ تار دِوان، خاکس پٮ۪ٹھ پیمتٮ۪ن چھُ تھوٚد تُلان۔ پنُن بجر یژھن والٮ۪ن خاکس پٮ۪ٹھ بیہناوان، بڑٮ۪ن بڑٮ۪ن بادشاہن چھُ ہلاک کران تہٕ بدلٮ۪ن انسانن چھِ تِہنٛزِ جایہِ بیہناوان۔ تمام حمد چھِ خدایس شوٗبان، بڑٮ۪ن بڑٮ۪ن جٲبرن سوٗر کرن وول، ظُلم گارن ہُنٛد بیول گالن وول، فرار کرن والٮ۪ن رٹن وول، ظٲلمن سزائے عبرت دِنہٕ وول، فریاد دِنہٕ والٮ۪ن ہٕنٛدِس فریادس واتن وول، منگن والٮ۪ن ہُنٛد حاجت روا تہٕ مومنن ہُنٛد سہارٕ۔ سٲری حمد چھِ تس خدایس یس کھوٗژِتھ آسمان تہٕ تتہِ پٮ۪ٹھٕکۍ روزن وٲلۍ گگراے تُلن۔ زمین تہٕ امہِ کٮ۪ن بسکیٖنن ال ال گژھِ۔ تہٕ سارنٕے سدرن وۄتھِ تلاطم روزن وٲلۍ۔ سٲری حمد تس ذاتِ پاکس ییٚمۍ اسہِ پننہِ معرفتٕچ وتھ ہٲو۔ اگر نہٕ سُہ اسہِ وتھ ہاوُک بنہِ ہا، ہرگز لبہو نہٕ أسۍ ہدایت۔ حمد خدایس یُس پٲدٕ کٔرِوُن چھُ تہٕ پانہٕ کوٚر نہٕ کٲنٛسہِ پٲدٕ۔ یُس رزق دِنہٕ وول چھُ تہٕ پانہٕ چھُس نہٕ یِوان رزق دِنہٕ۔ یُس کھیاوان چاوان چھُ تہٕ پانہٕ ہیٚکہِ نہٕ تس کانٛہہ کھیٲوِتھ تہٕ چٲوِتھ۔ زِندن موت دِوان تہٕ مردن زِندٕ کران۔ تہٕ سُہ چھُ تیُتھ زِندٕ یُس نہٕ زانٛہہ تہِ مٔرِتھ ہیٚکہِ۔ خٲر چھُ صرف تٔمۍ سٕے اَتھِ تہٕ تٔمۍ سٕنٛز قۄدرت چھِ پرٛٮ۪تھ چیٖزس احاطہٕ کٔرِتھ۔ اللهم صل على محمد. بار الہا، درود سوز حضرت محمد پننِس بندس پٮ۪ٹھ، یُس چون پیغمبر، چانہِ امانتُک رٲچھ در، چون خاص یار، چون ٹوٹھ، مخلوقاتن منٛز چانہِ دٔسۍ ژھارنہٕ آمُت، چون سِر بوج تہٕ اسہِ تام چانہِ شیٚشہِ واتناون وول چھُ۔ پننِس رسولس پٮ۪ٹھ سوز درود، تمہِ کھۄتہٕ تہِ کھٔسِتھ، تمہِ کھۄتہٕ تہِ اصل، تمہِ کھۄتہٕ تہِ خۄشوُن، تمہِ کھۄتہٕ تہِ کٲمل، یتھ تمہِ کھۄتہٕ تہِ زیادٕ وۄپُت آسہِ، زیادٕ نون وول، زیادٕ دِلس خۄش گژھن وول، زیادٕ پاک، تمہِ کھۄتہٕ تہِ تھوٚد تہٕ تعدادس منٛز تمہِ نِش ہُریمان۔ تہٕ یُس درود تہٕ سلام، یُس برکت، یُس رحمت، مہربٲنی ژےٚ پننہِ خلقت منٛز پننہِ کٲنٛسہِ بندس یا نبیس یا مرسلس یا کٲنٛسہِ ژھارنہٕ آمتِس تہٕ صاحبِ کرامت انسانس پٮ۪ٹھ نٲزِل کوٚر۔ بار الہا، درود سوز مولا علی امیر المومنین علیہ السلامس تہٕ رب العالمین سٕنٛدِ طرفہٕ سوزنہٕ آمتِس نبی سٕنٛدِس خلیفس پٮ۪ٹھ، چون بندٕ تہٕ ولی، چٲنِس رسول سُنٛد برادر، چانٮ۪ن بندن پٮ۪ٹھ چٲنۍ حجت، چٲنۍ بٔڑ آیت سۄ عظیٖم خبر۔ بیٚیہِ سوز درود تٔمِس واریاہ پٔزیار تہٕ پاک تہٕ پاکیزٕ حضرت زہراہس پٮ۪ٹھ، یۄس تمام عالمہٕ چٮ۪ن زنانن ہٕنٛز پادشاہ باے چھِ۔ تہٕ بیٚیہِ سوز درود نبی رحمت سٕنٛدٮ۪ن دۄن زُرٮ۪ن تہٕ ہدایت کٮ۪ن دۄن وتہٕ ہاو کٮ۪ن امام حسن تہٕ امام حسینس پٮ۪ٹھ، یِم جنتہٕ کٮ۪ن جوانن ہٕنٛدۍ سردار چھِ۔ بیٚیہِ سوز درود مسلمانن ہٕنٛدٮ۪ن باقین وتہٕ ہاو کٮ۪ن حضرت علی ابن الحسین، حضرت محمد ابن علی، حضرت جعفر ابن محمد، حضرت موسیٰ ابن جعفر، حضرت علی ابن موسیٰ، حضرت محمد ابن علی، حضرت علی ابن محمد، حضرت حسن ابن علی، تہٕ ہدایت کرن وٲلِس جانشین برحق حضرت مہدیس پٮ۪ٹھ۔ یِم سٲری چھِ چانہِ طرفہٕ چانٮ۪ن بندن پٮ۪ٹھ حجت تہٕ چانٮ۪ن مُلکن ہٕنٛدۍ امانت دار۔ واریاہ درود سوزُکھ تہٕ پرٛٮ۪تھ ساتہٕ سوزُکھ۔ خدایا، درود سوز پننِس ولی امرس پٮ۪ٹھ، ییٚمۍ سٕنٛدِس نیرنس کُن سٲری مُدعی چھِ گٔنٛڈِتھ، تہٕ سُہ سراپا عدل ییٚمِس سٲری انتظار چھِ کران۔ بیٚیہِ کرناوُس پننٮ۪ن ٹاٹھٮ۪ن ملکن اَتھِ رٲچھ۔ تہٕ روح القدس سٕنٛدِ وسیلہٕ کرُس اتھٕ روٚٹ، اے عالمن ہٕنٛدۍ پالن ہار۔ بار الہا، سُہ دِن قرار پننہِ کتابہِ کُن دعوت دِنہٕ وول تہٕ بیٚیہِ چون دیٖن نافذ کرن وول۔ سُہ بناوُن یتھ زمینس پٮ۪ٹھ پنُن خلیفہٕ، یِتھ پٲٹھۍ ژےٚ تٔمِس برونٛہہ تہِ کینٛہہ پنٕنۍ خلیفہٕ قرار دِتِکھ۔ یُس دیٖن ژےٚ تٔمِس خٲطرٕ پسند کوٚرُتھ، تٔمۍ سٕنٛدۍ دٔسۍ کرُن پابرجا۔ خوف و ہراس پتہٕ دِس امن و امان، زِ اخلاص سان کرِ چٲنۍ عبادت۔ خدایا، پانس تہِ دِس عزت تہٕ باقٕے تہِ بناوُکھ تٔمۍ سٕنٛدۍ دٔسۍ عزت وٲلۍ۔ تٔمِس کر یٲری تہٕ بیٚین تہِ کر تٔمۍ سٕنٛدِ وسیلہٕ کامیٲبی عطا۔ یٲری کرُس غٲلب کرن واجِنۍ یٲری تہٕ بڑٕ آرام سان زینناوُن دشمنس مقابل۔ تہٕ تِژھ سلطنت کرُس عطا یتھ پرٛٮ۪تھ حالس منٛز چون مدد شٲمِل آسہِ۔ بار الہا، تٔمۍ سٕنٛدِ وسیلہٕ کرُن پنُن دیٖن روشن تہٕ پننِس رسول سٕنٛز سُنت کڑُن نٔنۍ، تاکہ حقُک اکھ گوشہٕ تہِ روزِ نہٕ لُکن منٛز کٲنٛسہِ أکۍ سٕنٛدِ خوفہٕ کٔڑِتھ۔ میانہِ بڑِ خداے، أسۍ چھِ چٲنِس بارگاہس منٛز اکہِ بجہِ نفیس حکومتٕچ آرزو کران، ییٚمہِ کہِ وسیلہٕ ژےٚ اسلام تہٕ اسلامس پٮ۪ٹھ پکن والٮ۪ن عزت دِکھ تہٕ نفاق تہٕ اہلِ نفاق کرہکھ ذلیل، یتھ منٛز ژٕ اسہِ پننِس اطاعتس کُن دعوت دِنہٕ وٲلۍ تہٕ پننہِ وتہِ ہٕنٛدِ وتہِ ہاوٕکۍ قرار دِکھ، تہٕ ییٚمہِ کہِ برکت ژٕ اسہِ دُنیہٕچ تہٕ ٲخرتٕچ کرامت کرکھ روزی۔ خدایا، حق منٛز یہِ کینٛژھا اسہِ پرزناونووُتھ، سُہ ژالنُک دِ تاو۔ تہٕ یتھ نِش اسہِ پننہِ کوتٲہی سۭتۍ ہیٚکہِ نہٕ وٲتِتھ، تتھ نِش واتناو۔ بار الہا، تٔمۍ سٕنٛدے دٔسۍ ژٔلراو یہِ سٲنۍ پریشان حٲلی۔ تٔمۍ سٕنٛدے برکت گنٛڈ اسہِ أکِس مالہِ منٛز۔ تٔمۍ سٕنٛدِ وسیلہٕ واٹُکھ سٲنۍ چاکھ۔ سون کم کرُن تٔمۍ سٕنٛدِ جناب سٕنٛدِ فیض زیادس منٛز تبدیل، تہٕ سٲنۍ ذلت بدلاوُن تٔمۍ سٕنٛدے دٔسۍ عزت سان۔ أسۍ چھِ محتاج تہٕ سُہ بناوُن سانہِ بے نیازی ہُنٛد سبب۔ تٔمۍ سٕنٛدِ برکت کرناو سٲنۍ قرض ادا۔ تٔمۍ سٕنٛدِ وجوٗد کر سٲنۍ فقیٖری امیٖری منٛز تبدیل۔ تٔمۍ سٕنٛدِ مدتہٕ کر سون اختلاف دوٗر، تہٕ سٲنۍ سختی کر آسان۔ سٲنۍ بُتھ کر تٔمۍ سٕنٛدِ دیٖدار نوٗرٲنی۔ سانٮ۪ن اسیٖرن دِ تٔمۍ سٕنٛدِ دٔسۍ رِہٲیی۔ أسۍ واتناو تٔمۍ سٕنٛدِ وسیلہٕ پننِس مُرادس۔ اسہِ سۭتۍ کرنہٕ آمٕتۍ وعدٕ کرُکھ تٔمۍ سٕنٛدِ برکت پوٗرٕ۔ سٲنۍ دُعا کر تٔمۍ سٕنٛدِ وسیلہٕ مستجاب۔ یہِ کینٛژھا أسۍ منٛگوے، تٔمۍ سٕنٛدِ پاسہٕ کر عطا۔ تٔمۍ سٕنٛز یٲری سۭتۍ واتناو اسہِ دُنیہچٮ۪ن تہٕ ٲخرتچٮ۪ن سارنٕے آرزوَن تام۔ تٔمۍ سٕنٛدِ لطفہٕ کر اسہِ سانہِ آرزوَن نِش تہِ کھٔسِتھ عطا۔ اے افضل تہٕ بہتریٖن تِمن سارنٕے منٛز یِمن منٛگنہٕ چھُ یِوان، تہٕ اے دِنہٕ والیو منٛز ساروٕے کھۄتہٕ زیادٕ وژھوٕنۍ دِنہٕ والہِ۔ سانٮ۪ن سیٖنن بخش تٔمۍ سٕنٛدِ سۭتۍ شفا، سانیو دِلو منٛز کڑ تٔمۍ سٕنٛدِ برکت سٲری کینٛہہ، تہٕ تٔمۍ سٕنٛدِ مدتہٕ تہٕ پننہِ اذنہٕ ہاو اسہِ سُہ حق یتھ پٮ۪ٹھ اختلاف سپُد۔ پٔزۍ پٲٹھۍ ژٕ یس یژھان چھُکھ سیٚزرٕچ وتھ چھُہس ہاوان۔ تٔمۍ سٕنٛدِ وسیلہٕ کر اسہِ یٲری سٲنِس تہٕ پننِس دُشمنس مقابل۔ اے پٔزۍ معبوٗد۔ آمین۔ بار الہا، أسۍ چھِ چٲنِس بارگاہس منٛز شکایت کران پننِس نبی سٕنٛدِ اسہِ درمیان نہ آسنٕچ۔ درود سوز پیغمبرس تہٕ بیٚیہِ تٔمۍ سٕنٛدٮ۪ن اہلِ بیتن پٮ۪ٹھ۔ پننِس ولی سٕنٛدِ نظرو نِش کھٔٹِتھ آسنٕچ۔ دشمنن ہٕنٛدِ زیادٕ تہٕ دوستن ہٕنٛدِ کم آسنٕچ۔ فتنن ہٕنٛز سختی تہٕ زمان کہِ برخلاف آسنٕچ۔ درود سوز پیغمبرس تہٕ بیٚیہِ تٔمۍ سٕنٛدٮ۪ن اہلِ بیتن پٮ۪ٹھ، یِمن سارنٕے مُشکِلن مُقابل کر اسہِ یٲری، ؤلۍ ؤلۍ کامیٲبی عطا کٔرِتھ، سٲنۍ بدحٲلی دوٗر کٔرِتھ، عزتہٕ سان زیننٲوِتھ، حکوٗمت حق ظٲہِر کٔرِتھ۔ پننہِ رحمت اسہِ شٲمِل حال کٔرِتھ تہٕ رحمت کہِ برکت پننہِ عافیتُک لباس اسہِ ولنٲوِتھ۔ اے رحم کرن والٮ۪ن منٛز ساروی کھۄتہٕ زیادٕ رحم کرن وول۔ صبحُک گاش۔